السلام عليكم عزيز دوستو ویدر فورکاسٹنگ مطابق چھ یہ امکان کہ ان والن کینسن دہن من ہے کہ تھوڑا رین شاورس پہ خصوصا چھ بودوار تو بریسوار ہاون اصل شاورس تو ات سلسلس من امہ حوال چھ اسہ کہ گزارشات کرنے پنن زمیندار بھائین امید چھ انشاءاللہ یم تمن آز کل سوال چھ آسان تمن ہن تہ میل انشاءاللہ جواب نمبر اخ کت یہ کہ اس زمیندار کشیر من مختلف باغ مختلف باغن آسان مختلف مسائل اخ گروپ اس بکر کیٹگرائز یم اس باغ اخ قسم اس زمیندار سو یمن ونکینس کہن سکیب نہ فروٹس پر سکیب اور نہ پن وترس پر سکیب تو بیم زمیندار امن زہی تلٹینیریا زہی تن پان وس پی یہ اخ گروپ اس تقریباً ژتجی ٹو پنژہ پرسنٹ لکھ گروور اس ات کیٹیگری من بلانگ کران تو یمن زمیندار بائن چھ کہین تہ گابرن ضرورت اگر یمن واریاہ ٹائم تہ گومت دوا کرنس تو فنجی سائڈ سکیب خاطر یا آلٹینیریا خاطر یمن پریشانی کہین یہ دوا کرنے ضرورت کہین تاز ون یل پن وترس تہ آس سکیب تیل پاسبل سکیب یون کہین البتہ اخ گروپ ونکین ہک سہ ست یمن تھوڑا بہت سکیب پنس یا کن جائیں ژوٹس پہ چونکہ اگر یم گروور واریاہ زیادہ غائب دن وہ دو زیادہ دن غائب تیل ممکن کہ یس یہ سکیب پنس آسان یہ بیس پنس یہ کنٹنیو امیک سائیکل پکان پتہ پگہ واتن اگست یا سپٹمبر تم سات پہ یہ رود پیوان ام سی چھتر گا اس لیے ات سکیب تھوڑا بروہ دن پکنے کہین یمن بہتر یہ ہن دوا کر بیاکھ چھ اس گروپ بوڑ گروپ تقریباً پنژہ پرسنٹ ون بہ پنژہ پرسنٹ پنژہ پرسنٹ زیادہ ہک اسیت تو تم لکھ تم گوور یمن زن آلٹینیری واریاہ زیادہ پرابلم باغن من گھن اور یمن تمن آس نہ سکیب کہین مگر آلٹینیری پرابلم واریاہ زیادہ تو یمن زمیندارن تہ مختلف قسم اخ قسم چھ سو یمو زن دوا کورمت پتمہ رود بروہ یعنی اردہ جون بروہ یمو دوا کورمت اگر تم بیٚیہِ اکہِ لٹہِ دوا کرن بٹوار کرن یا آتھوار کرن ژندروار خاص کر آتھوار یا ژندروار کرن کانٛہہ رِکمینڈ دوا تم وٕچھن کُس چھُ اتھ سٹیجس پٮ۪ٹھ رِکمینڈ دوا سُہ کرن صبحن سُلہِ کرن سُہ دوا تہٕ بہتر چھُ یِہنٛدِ خٲطرٕ تہٕ بیاکھ گروپ چھُ سُہ یِمو زن رُدٕ پتہٕ دوا کوٚر چاہے واریاہن گٔے پرابلم کانٛہہ تہِ دوا اوس واریاہن گوٚو امہِ دوا سۭتۍ بُخار مگر امہِ مطلب گوٚو نہٕ یہِ دوا اوس نہٕ اصل کہینۍ اگر بُخار چھُ گژھان یہِ چھِ سٲنۍ غلطی کہِ أسۍ چھِ أدریرس منٛز چھِ أسۍ ٹیمپریچر چھُ آسان أدریر چھُ آسان اتھ منٛز چھِ أسۍ دوا کران اور امہِ سۭتۍ چھِ پرابلم گژھان باقٕے چھُ سُہ دوا موٗجوٗد سُہ دوا ہیٚکہِ نٔو انفیکشن رُکٲیِتھ ہاں اگر وۄنۍ اسہِ چھِ پیی زٔمیٖندارس ییٚلہِ یُس امہِ قٕسمٕچ پرابلم چھِ آسان فایروٹاکسی چھِ گژھان رزٹنگ چھِ گژھان زٔمیٖندار چھُنہٕ توٚتام بیٚہوان اگر تٔمِس خبر کوٗتاہ واز تہِ پرو یوٚتام نہٕ سُہ دوا چھُ کران توٚتام چھُنہٕ تٔمِس اطمینان مِلان کِہینۍ یِمن زٔمیٖندارن کرو گُزٲرِش بہتر چھُ نہ کرنُک دوا اگر وۄنۍ کٲنٛسہِ بیٚہوان چھُنہٕ کینٛہہ سُہ ہیٚکہِ کانٛہہ دوا ہیٚکہِ سُہ کٔرِتھ خصوٗصا یُس زن ڈبلیو پی دوا چھُ یُس زن سالِڈ دوا آسہِ تِل دوا سۭتۍ چھِ اگر وۄنۍ آلریڈی گٔمٕژ چھِ فایروٹاکسی چھِ آلریڈی گٔمٕژ بُخار چھُ آلریڈی گوٚمُت تیٚلہِ چھُ بہتر تِمن کانٛہہ ڈبلیو پی یا کانٛہہ یِم زَن گرینیوٗل چھِ آسان سالِڈ دوا بہتر چھُ تِمن سُہ کرُن